ناظرین آداب پیش خبر گڑ خاص خبرن پیڑ اخ نظر کارگل وجے دیوس کس موقع پیٹھ آو درست ملکس من شہید فوجین شاندار خراج عقیدت پیش کرنے بچاؤ وزیر راجناتھ سنگھن کور کارگل وار میموریلس پیٹھ شہید فوجین خراج ادا لوک سبھائی من آز زینس تو مرنس متعلق رجسٹریشن ترمیمی بل زاس تروہ جموں کشمیر ریزرویشن ترمیمی بل تو جموں کشمیر ری آرگنائزیشن ترمیمی بل پیش زرعی پیداوار چی کارکردگی ہند جائزہ ہند خاطر ایل جی منوج سنہا سندس صدارتس مز میٹنگ افسرن دتک زہت کسان خدمت سینٹر قائم کرنک ہدایت لوکن ہن شکایت انزراونے کے غرض وادی ہند مختلف ضلعن مز بلاک دیوس پروگرامن ہند انعقاد لوکن مسئلہ گڈ انوار حل کرنچ حاکمن ہن یقین دہانی پیش خبرن ہن تفصیل بچاؤ وزیر راجناتھ سنگھن کور آج صبح کرگل وار میموریلس پیٹھ حاضری دت تمن فوجی جوانن خراج عقیدت پیش یمو کرگل جنگس دوران پنن زون ہند نذرانہ پیش کران ملکچ حفاظت کر ات موقع پیٹھ وون پنس تقریرس دوران بچاؤ وزیرن زی جموں کشمیر تو لداخ یوت چھن بھارتک اچھن حصہ بلکہ چھ پاکستان زیر قبضہ کشمیر تہ بھارتک حصہ تو ہرگاہ زن حالاتن مز بدلاؤ آو یا بھارتی فوجس آو اشتعال دن تیل یہ پاکستان زیر قبضہ کشمیر بھارتس سیت رلاونس مز کان چیر لاگنے صرف پاکستان کو ہی نہیں بلکہ پوری دنیا کو یہ سندیش دیا کہ جب بات ہمارے راشٹری ہتوں کی آئے گی تو ہماری سینا کسی بھی قیمت پر پیچھے نہیں ہٹے گی ہم آج بھی اپنے راشٹری ہتوں کی سرکشا کے لیے پوری طرح سے پرتیبدھ ہیں سامنے چاہے کوئی بھی ہو ساتھیوں جنتا کو اس بات کا پورا بھروسہ ہے بھارت کے پردھان منتری مودی جی کے نیتت میں یا بھارت سرکار اپنے راشٹری ہتوں کی سرکشا کے لیے کسی بھی پرکار کا سمجھوتا کسی بھی صورت میں نہیں کرے گی 26 جولائی 1999 کو یدھ جیتنے کے بعد بھی ہماری سیناؤں نے اگر یلوسی پار نہیں کیا تو وہ اس لیے کہ ہم شانتی پری ہیں بھارتی ملیوں کے پرتی ہمارا پورا وشواس ہے اور انترراشٹری قانونوں کے پرتی ہماری پرتیبدھتا ہے کہ ہم یلو سی پار کر سکتے تھے ہم یلو سی پار کر سکتے ہیں یعنی ہمیں چھیڑا گیا اور ضرورت پڑی تو بھوشیہ میں ہم یلو سی پار کریں گے اس کا میں دیش واسیوں کو اپنی طرف فوجی سربراہ جنرل منوج پانڈین تکور وار میموریلس پر حاضری دیت شہید فوجی جوانن عقیدت پوش پیش بحری فوجی سربراہ ایڈمرل آر ہری کمارن تکر شہید یاد چیف آف ڈیفنس سٹاف جنرل انیل چوہانن تکور کارگل وار میموریلس پیٹھ شہید فوجین زبردست خراج پیش درست ملکس من کارگل جنگ زین کس یادس مز وجے دوس منانا تو جائے جائے فوجی جوان خراج عقیدت پیش کرنے وزیر اعظم نریندر مودی کر کارگل جنگس دوران شہید سپد مت فوجی جوان وجے دوسس پہ یاد تو خراج پیش کران وون تمو زمن بہادر فوجی جوان ہز عظیم شہادت کن کر بھارتن کارگل جنگس مز پاکستان شکست دت شاندار جیت درج تو یمو بہادر جوانو کور نہ صرف پنہ زبک نذرانہ پیش بلکہ کرک ملک کن سرحدن ہز حفاظت تہ وزیر اعظمن وون کارگل شہیدن ہز قربانی گچھے پریت وز یاد تھاون یم قربانی سپدن سانہ باپت تہاوک ثابت صدری جمہوریہ دروپدی مرمون تہ وون بہادر فوجی جوانن خراج عقیدت پیش کران زی ین والے نسل باپت یہ کرگلس مز جوانو طرف پیش کرنے ین واجن قربانین ہز عظیم کہانی پریت وز یاد تھاون صدری جمہوریہن وون پنس پیغامس مز بچس تمن تمام فوجی جوانن خراج عقیدت پیش کران یمو پنہ ملکچ حفاظت دشمنس شکست دنس مز پن زوب چھپی دیت ات دوران کور خارجی وزیر ایس جے شنکرن تہ کارگل وجے دوسس پیٹھ فوجی جوانن خراج پیش جموں کشمیرک لیفٹیننٹ گورنر منوج سنہان کور آز کرگل دوس کس موقع پر بہادر جوانن خراج عقیدت پیش منوج سنہان کور تمن بہادر فوجین تو افسرن خراج پیش یمو ملکچ سالمیس تو یکجہتی ہند حفاظت باپت پنن زبن ہند نذرانہ پیش کرت جذبہ تو غیر معمولی شجاعت مظاہرہ کور بی بی کنٹ سری نگر تہ آو آز 15 کور طرف کرگل وجے دوسس پیٹھ فوجین خراج پیش کرنے جی او سی چنار کارپس لیفٹیننٹ جنرل راجیو گین تھ پور 15 کور طرف بادم باغ قائم وار میموریلس پیٹھ گل دائر تو بہادر فوجین ہند شجاعت تعریف کران وونک زی یمن فوجین ہز شہادت یہ پریت وز یاد تھاونے
Kargil Vijay Divas manavını bapat ayı Gulagam Kopvari Akşandar takri manavını muhtarif sokulan hedef talibi Elima Manovyu do Teranga Rally maz şirket kirit. Rally maz new alapalı doyav hatav talibi Elima hissi. At mokas petre sokul intizamiyas alavu fojik afsar ki mucud. BJP'nin de manav az Vijay Divas kis mokas per Srinagar Vaka Parti daftaras per jeshin to koruk şehid Fuji jawanın kharaj peş. At mokas per kar BJP'ye General Secretary Ashok Kolan şehid Fuji yad. To vunuk zi geografiyayı etibara muskil terin madani jangas mastik kar Bharati Fujan Pakistan ken Fujan şikasdit şandar jid darij. Lieutenant Governor Manohar Sinha sindis adalatas man sapız Srinagar mahkamey zariye padavar chi karkardegi joyzi hanas mutlak ak meeting munakad yatmaz agriculture to atsid munsalik doiman sectoran kulhum zariye taraqqiyati program chan flagship scheme an par tafsiri ghor karna av Lieutenant Governor indit afsaran hidayat ji tim karin zahat kisan khidmat center qayim karna bapat ikdam yudzan kumil yemo center o pethu kuni mushkil varay qarz hasil karit hakan LGN vonzi zariye sector chu kulhum taraqqi mahsus Sukast, Jom to Sukast Kashmiran, Sata Aham Rol Ada Kurmut, to Yemu University Chair, Kumilan Hiz Bajayi Bapat, Kuntru Projecta Ablimaz Anan, Lieutenant Governor An Wonzi, Jomu Kashmiras Manshu, Zari Shobu, Rozgar Faraham Karnuk, Ak Aham Sector Banan, to Varihan Navjaman, Lurkan to Koiran Hun Mulchu, At Shobas Kun Piran, Timo Wonzi, High Density Plantation, Chumazid, Trubhan Faslan Tambarav Nivan, Yudzan Yemo Faslovsuit, John Ponstu, Hersil Sabdi, Samparak Abianas Mutlak Wonzi, LGNZ pur Jammu Kashmiras manshu at abhiyanas musbat radi amal melan to sasvad kumilche at abhiyanas mus sharik sabdan Lok Sabha'yı maz ay az zanast marnas mutlak registration tarmimi bil sas trovu Jammu Kashmir reservation tarmimi bil to Jammu Kashmir reorganization tarmimi bil peş karne yem bil kari dakhli muamlan hind merkezi vaziri mamlukat Niti Anand Rayan aywanas mus peş yelizan congress senior leader Manish Tiwariyan zanich تہ متچ رجسٹریشن ترمیمی بل ساس تروبو زبردست مخالفت کر منی پور تشدد کس معاملس پٹ کر پارلیمنٹس مس شٹیانس دوران از کانگریس لوک سبائی مز سرکارس خلاف عدم اعتمادش تحریک پیش دوپارس بہن بجن تا ملتوی کرنے ین پت یلی ایوانچ کاروائی دوبارہ شروع سپز تہ پارٹی ہند پارلیمنٹ ممبر Guru Gagoyan kır ayvanas maz adam etimadiş tahrik peş. Speaker Om Birlahan kır yemanan tahrik bası bapat kubul zi tim din siyasi partiyen hindin rahnuman sıç at muamlas dal ta emki bası bapat din münasib vaktas per itila. İtlaatı nashriyatik vizir Anurag Singh Thakuran şu kongres tı tamichan itihadi partiyen per badunvani çuiri thavnı bapat panun nav badlalmuk ilzam ditmut. Timav şu yemi kachund muazanı timan kusurvar nafran sit kurmut yem javab dihi nişi bachını bapat panun pehchan badlavan çe. Jal Jeevan Mishnik Mission Director Dr. G.N. Yutuban Tula Srinagar ekis tarbiyeti programas 10 tren dohan tam jari rozan valis at programas central ground water boarduk atvas hasil ta at programas doran karan mahkamı ken senior engineer te doim ohadudar te mahir zeri zemin abkis bachavas mutlak muhtelif muamlan pet khayalan hun tabodil programas 10 tulan won mission director an zi zemin abic ehmiyet vatlavan zi asipazi pret halas maz ami abic hifazat karne bapat kıvam karin tema won zi mahkam şu san zilan gandarbal bandpur ramban doda tu jumis maz program munakkad kirit yiman halatan pet pur nazar thavit yudzan yiman zilan maz zeri zemin abis sata etdalas maz rozi tema vonzi jal jeevan mishna stat cha trasas akhat sikeman pet kam jari yimav sit am lukan fayda meli Central University Kashmir Hind Vice Chancellor Professor A. Ravinder Nathan won az Srinagar ekis press conference maz National Education Policy 2020 trevari mukammal sabdanas perzi ami policy sit sabdin sirf talib ilman hunzi hunar mandi maz hurar balki sabdi karbay salahiyatan andar ti hurar Anatnagi zili tarakkiyati komissar Sayyid Fakhruddin Hamidan kar az Bulak Divasas maz shirkat. Bulak Divasas maz sapid panchayat membrav alawa kenh awami wafd shamil. Yemo pannan pannan alaqan hind bunyadi masla pesh kari. Zili tarakkiyati komissaran won at mokas pet. Pannis takriras doran zi zili intizamiya chu pur kushish karan zi tim anzravan lukan hind masla gwada anwari. Timo won at mokas pet mujud mukhtarif mahkaman hindin afsaran zi tim tulin awami masla anzravan bapat asardar kadam yudzan lukan fayda vati. Pat gov zili tarakkiyati komissar Kokarnag to tamiri kamen hetsak tat sam zili tarakkiyati komissar Bandapur Uwais Ahmedan
کور از مرکزی امام باڑوک دور تو ہچک انتظام جائز تمو کور کو محکم کن افسرن کورک تاکید زی تم گسن محرم الحیام کن متبرک دوہن دوران شیعہ آبادی والن علاقن مز بجلی چن آب تو صحت و صفائی ہند خاص خیال تھاوین کۄلگامہِ تہِ سپُد آز بُلاک دِوس کِس سِلسِلس منٛز اکھ پروگرام مُنعقد ضِلعہ ترقیتی کمِشنر بِلال محی الدینن بوٗزۍ لوٗکن ہٕنٛدۍ مسلہٕ غورٕ سان تہٕ لوٗکن دِتُکھ یقیٖن زِ انتظامیہ چھا عوٲمی مسلہٕ انٛزراونس کُن زۄن دِوان تہٕ تعمیٖر و ترقی ہٕنٛز کٲم تہِ چھےٚ جٲری ییٚمِکۍ فٲیدٕ سٮ۪ٹھاہ جلد لوٗکن تام واتن تِمو دِتۍ اتھ موقعس پٮ۪ٹھ موٗجوٗد مُختٔلِف محکمن ہٕنٛدٮ۪ن افسرن ہدایت زِ تِم تُلن عوٲمی مسلہٕ انٛزراونہٕ باپتھ گۄڈٕ انوارِ قدم ورمولچہِ ضِلعہٕ ترقیتی کمِشنر ڈاکٹر سحرِش اصغرن کٔر آز بُلاک دِوسس منٛز شِرکت تہٕ بوٗزِکھ لوٗکن ہٕنٛدۍ مسلہٕ تِمو دِیُت لوٗکن یقیٖن زِ تِہنٛدۍ بُنیٲدی مسلہٕ یِن گۄڈٕ انوارِ أنٛزراونہٕ یُتھ زن نہٕ لوٗکن کُنہِ تہِ قٕسمٕچ دُشوٲری بٕتھِ یِیہِ سکاسٹ کشمیرس منٛز آو آز اکہِ دۄہُک ؤرٕک شاپ کرنہٕ ؤرٕک شاپس منٛز کٔر سری نگرٕکہِ اکہِ پرایویٹ سکوٗل کیو طٲلبہِ علمو شِرکت ؤرٕک شاپس دوران روٗدۍ سکاسٹٕکۍ وایس چانسلر پروفیسر نذیر احمد گنایی تہٕ دوٚیِم ساینسدان موٗجوٗد پتہٕ آیہِ ٹراوُٹ فِش فارم چلاون والٮ۪ن نفرن سۭتۍ اکھ تعارُفی میٹنگ مُنعقد کرنہٕ امہِ علاوٕ سپُد نوجوانن منٛز کاروبٲری صلٲحیت پٲدٕ کرنہٕ کہِ غرضہٕ اکھ مُدلل بحث یومہِ حُسین علیہ السلام تہٕ دوٚیمٮ۪ن شہدایہِ کربلاہن ہٕنٛدِس یادس منٛز سپُد ریاضت ٹینٛگ خانیارٕ اکہِ پُروقار مجلِسہِ ہُنٛد سنٛز یتھ منٛز عاشقانہِ رسول صلی اللہ علیہ وسلم تہٕ عاشقانہِ اہلِ بیتن ہٕنٛدۍ أکۍ بٔڑۍ تعدادن شِرکت کٔر مجلِس منٛز سپُز قۄران خٲنی ختمات المعظمات تہٕ دروٗد اذکارٕچ محفِل آراستہٕ اتھ موقعس پٮ۪ٹھ گٲشرو عٲلمو نواسے رسول صلی اللہ علیہ وسلم تہٕ دوٚیمٮ۪ن کربلا کٮ۪ن شہیٖدن ہُنٛد مِشن تہٕ ووٚنُکھ زِ یہِ روزِ تا قیامت زِنٛدٕ نیشنل کانفرنسٕکۍ رُکنہِ پارلِمان ڈاکٹر فاروق عبداللہ محمد اکبر لون تہٕ حسنین مسعودین چھُ پنٛنِس أکِس مُشترکہٕ بیانس منٛز صوٗبٲیی انتظامیہس ووٚنمُت زِ سُہ دِیِن ٲٹھمہِ تہٕ دٔہمہِ محرمٕکۍ جلوٗس برآمد کرنُک اِجازت یِمو لیٖڈرو چھُ انتظامیہس ووٚنمُت زِ صُبحن ٲوِن شیعہ آبٲدی والٮ۪ن علاقن منٛز یوم عاشوٗرہ نظرِ تل تھٲوِتھ بجلی چنہٕ وۄنۍ تہٕ صفٲیی سُتھرٲیی ہٕنٛدۍ موقوٗل انتظام تہِ یقیٖنی یکمن پوٗر پٹنہٕ تہٕ پورِ بڈگامہِ آو سٔتمہِ محرم کہِ حوالہٕ جموں کشمیٖر شیعہ ایسوسیشن ہٕنٛدِس بینرس تل علم شریٖفُک جلوٗس برآمد کرنہٕ جلوٗس سپُد یکمن پور پٹنہٕ برآمد تہٕ وٲنۍ محلہٕ امام بارگاہس منٛز ووت انٛد امہِ جلوٗسٕکۍ سٲری انتظام ٲسۍ جموں کشمیٖر حُسینی رِلیٖف کمیٹی کٔرمٕتۍ اتھ جلوٗسس منٛز کٔر بارٕ تعدادس منٛز عزادارو شِرکت عزادارو کوٚر نوا خٲنی کٔرِتھ کربلا کٮ۪ن شہیٖدن خراج عقیٖدت پیش بی جے پی یَن کوٚر آز سری نگرٕ سماج کٮ۪ن کمزور ورگن ہٕنٛدٮ۪ن لوٗکن ہٕنٛدِ باپتھ اکہِ عوٲمی دربارُک سنٛز پارٹی ہٕنٛدۍ سیٖنیر لیٖڈر اشوک بٹ تہٕ اشوک کولن بوٗزۍ لوٗکن ہٕنٛدۍ مسلہٕ تِمو دیُت لوٗکن یقیٖن زِ تِہنٛدۍ جٲیز مسلہٕ أنٛزراونہٕ باپتھ یہِ انتظامیہس کُن رجوٗع کرنہٕ نیشنل کانفرنسٕکۍ نٲیِب صدر عمر عبداللہ سٕنٛدِس صدارتس منٛز سپُد آز پارٹی ہُنٛد اکھ اجلاس مُنعقد یتھ منٛز کینٛژو لیٖڈرو شِرکت کٔر اجلاسس منٛز کٔرۍ تمام لیٖڈرو عمر عبداللہ زٲنۍ یاب زِ وٕنکیٚس کۄس صوٗرتحال چھِ جموں کشمیٖرس منٛز منشیات کہِ بِدتہٕ کہِ حوالہٕ تہٕ پارٹی کمن کمن معاملن منٛز چھےٚ نوجوانن امہِ بِدتہٕ نِش دوٗر تھاونہٕ باپتھ مدد کران عمر عبداللہن کوٚر پارٹی لیٖڈرن تٲکیٖد زِ تِم تھٲوِن جموں کشمیٖر امہِ بِدتہٕ نِش پاک تھاونہٕ باپتھ پننہِ کوٗشِش جٲری یُتھ ییٚتِکۍ نوجوان پننہِ دۄہ دِش چہِ زندگی منٛز امن تہٕ سکوٗنہٕ سان روٗزِتھ ہٮ۪کن جموں کشمیٖر مہیلا کانگریسن کوٚر آز حالٕے مقرر کرنہٕ آمژِ جموں کشمیٖر مہیلا کانگریس صدر شمیٖما رینہس پارٹی صدر دفتر سری نگرٕ شاندار استقبال تہٕ پارٹی باپتھ تٔمۍ سٕنٛدۍ دِتہِ باپتھ کٔرِکھ تٔمۍ سٕنٛدۍ تعٲریٖف کانگریس لیٖڈر غلام نبی مونگا بشیر احمد خان تہٕ گل شیر خانس علاوٕ خاتوٗن لیٖڈر سایرہن ووٚن شمیٖما رینا زنانہِ وِنٛگہِ ہٕنٛز صدر بناونس پٮ۪ٹھ پارٹی ہٕنٛدِ اعلیٰ کمان کہِ فٲصلٕکۍ تعٲریٖف کران زِ تِمن یی کامہِ کارس انٛدر بھرپوٗر اتھواس دِنہٕ جی ایم سی اننت ناگ آو آز اکہِ نُمٲیشہِ ہُنٛد سنٛز کرنہٕ یتھ منٛز جنوٗبی کٔشیٖرِ پٮ۪ٹھ آمتیو واریاہو لُکو پنٕنٮ۪ن کِتابن پینٹنٛگ تہٕ خطٲطی ہٕنٛدۍ نموٗنہٕ نُمٲیشہِ منٛز تھٲوۍ نُمٲیِش وٕچھنہٕ باپتھ ٲسۍ واریاہ تعدادس منٛز لوٗکھ تتہِ موٗجوٗد
یوت سروسز اینڈ سپورٹس محکمن کور ضلع انتظامیہ پلوام کے پانہ ون اطفاس ست فلوری کلچر پارک پلوامہ اکہ کبڈی ٹورنامنٹ سنز یہ ٹورنامنٹ آو رات دوران لائٹن تل گند ٹورنامنٹ دستور ضلع ترقیاتی کمشنر بشارت قیومن ات موقع پہ سول تو پولیس عہدہ دار موجود نشہ مکت بھارت آزادی ہندس امرت مہوتسو تحت گندن امہ ٹورنامنٹ عوامی سترس پہ خیر مقدم کرنے ضلع ترقیاتی کمشنرن وون ات موقع پہ مستقبل مزین یت مزید مقابلہ مرکد کرنا تاز سون مشن نوجوان نشہ نش دور تو تم گندن درکن کس دنیا مز برہ پکن موسمیات محکم کی اطلاع مطابق ان والن ثوہن گھنٹن دوران جموں کشمیر مز کن کن جائیں سوت سوت رود پینک امکان سری نگر آز دہک زیادہ کھت زیادہ درجہ حرارت 2.1 ڈگری سیلسیس یل زن رات سند کم کھت کم درجہ حرارت 2.2 ڈگری سیلسیس ریکارڈ کرنا آو ناظرین ات ست ووت خبرن ہند یہ بلٹن اند مزید خبرن ہند تفصیل زاننے وقت ہکو تھی سون ٹویٹر ہینڈل تو فیس بک پیج ایٹ ڈی ڈی نیوز سری نگر فالو کرت امہ علاوہ یہ خبریں یوٹیوبس پہ دستیاب فی الحال دیو اجازت خدا حافظ